اسلام علیکم دوستو میانہِ طرفہٕ کٔرۍ تو سٲری وٕچھن وٲلۍ سلام قبول رِکویسٹ اکھ چھِ یوٗٹیوٗب چینل چھِ نایس ریاض بس سۄ کٔرِو سبسکرایب یِم چھِ گایڈ کیاہ چھِ ٹھیٖک چھا یِمن ہِنٛز کٲم کیاہ چھِ یتھ منٛز یِم چھِ والن اپ اینڈ ڈاوُن کران اپ اینڈ ڈاوُن کران ٹھیٖک چھا اپ ڈاوُن اپ ڈاوُن اپ ڈاوُن اپ ڈاوُن اپ ڈاوُن اپ ڈاوُن سمجھ چھا تران ٹھیٖک چھا تَمہِ ساتہٕ وٕچھ ٹایمِنٛگ حِساب ییٚمۍ وول بۄن وال اِیَر فیول مِکسچَر ژاو ٹھیٖک چھا ژاو نا تہٕ کھوٚت واپَس ہُہ ٹھیٖک چھا یہِ ووت توٚتام بۄن ییٚمۍ کوٚر ایٚگزاسٹ ٹھیٖک چھا یِم چھِ ژورَن منٛز گژھان ژور ژور ٹھیٖک چھا یہِ چھُ دۄیہِ لَٹہِ کَران اَپ ڈاوُن أکِس سایکَلَس منٛز یہِ تہِ ٹھیٖک چھا یِم چھِ پَنٕنۍ پَنٕنۍ ییٚتہِ یِمَن کُس چھُ کَرناوان اَپ ڈاوُن ٹھیٖک چھا یِمن چھُ کرناوان أکیاہ یہِ اپ ڈاوُن کیم شافٹ یَتھ چھِ وَنان کیم شافٹ ٹھیٖک چھا اَپ یہِ آسہِ تَمہِ ساتہٕ ڈاونَس ڈاونَس پٮ۪ٹھ سَر ایٚکاڈِنٛگلی پوٗرٕ ڈاونَس پٮ۪ٹھ نہٕ کیٚنٛہہ ہاف ہاف ٹھیٖک چھا ہاف ڈاوُن ٹھیٖک چھا واپَس فُل ڈاوُن ہاف اَپ ہاف ٹھیٖک چھا ایٚکاڈِنٛگلی ٹھیٖک چھا یَتھ چھِ وَنان کیم شافٹ ییٚمِچ کٲم کیاہ چھِ ییٚمِچ کٲم چھِ یِم زَن گایڈ چھِ نہ ٹھیٖک چھا کیاہ چھُ نہ یَتھ کیاہ چھُ پیٚومُت ناو کیم شافٹ یَتھ کٔمۍ تھوٚو ناو کیم شافٹ مُزمِل صٲب یَتھ کیازِ وَنان کیم شافٹ یَتھ کیازِ وَنان کیم شافٹ کرٛینٛک شافٹَس سۭتۍ آسان یَتھ کیازِ ییٚتھۍ وَنہٕ بہٕ کرٛینٛک شافٹ مےٚ بہٕ تھاو یَتھ وَنہٕ بہٕ کرٛینٛک شافٹ یَتھ کیازِ وَنان کیم شافٹ یِمَن کیازِ پیٚو الگ الگ ناو یہِ کیازِ کیم شافٹ یِمن چھُ وَنان کیم یِم کَتھ پٮ۪ٹھ چھِ شافٹَس پٮ۪ٹھ کیم شافٹ یِم گٔے کیم ٹھیٖک چھا اگر یِم ہُتھ آسَن تٔتھۍ وَنو کیم شافٹ سَمجھ آوا یِم کِتھ کٔنۍ چھِ اَپ اینٛڈ ڈاوُن کَران یِم کَر چھِ کَران اَپ اینٛڈ ڈاوُن تَتھ وَنو مول باو تٔمۍ سٕنٛز نظر اَکھ اِمپاٹَنٛٹ پویِنٛٹ اَکھ چھِ یہِ گٔے ییٚتہِ یہِ چھِ ٹایمِنٛگ ییٚمہِ حِساب چھُ سورُے ییٚمیُک میکانِزم أنٛدرٕ چَلان ٹھیٖک چھا بورا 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 یَپٲرۍ چھِ وٕچھِنۍ ٹایمِنٛگ اَوا ییٚمیُک یَتھ منٛز أتھۍ سۭتۍ سۭتۍ چھُ یَپٲرۍ یہِ أتھۍ سۭتۍ سۭتۍ یہِ چھا یہِ چھا ٹاپَس پٮ۪ٹھ ییٚتٮ۪ن آسہِ یہِ ہیٚرِ کَنۍ ییٚتٮ۪ن آسہِ ییٚمیُک میگنِٹِک ہیٚرِ کَنۍ سورُے رَلان ایٹ اےٚ ٹایم اَمی ساتہٕ بَنہِ کَرَنٛٹ اَمی ساتہٕ چھِ ہیٚرِ کَنۍ کَرَنٛٹ یِوان ییٚمہِ سۭتۍ ییٚمہِ میگنِٹ سۭتۍ میگنِٹ ییٚلہِ یہِ سُپارک پٕلگ ییٚلہِ کَرَنٛٹ ییٚلہِ ہیٚرِ دٔج نار سَمجھ آوا یُس نار دوٚد نہ ٹھیٖک چھا یُس نار دوٚد نہ نار یُتھُے دَزان چھُ تٔمِس کیٛاہ چھُ کَرُن نار ییٚلہِ دَزان چھُ تٔمِس چھُ کُنہِ کِنۍ یُس تَتھ اٮ۪نَرجی بَنہِ تٔمِس چھُ کُنہِ کِنۍ نیرُن سُہ نار دَزُن چھُ ییٚمِس دَپان یَتھ اَتہِ اَتہِ باقٕے چھِ سٲری سالِڈ باقٕے چھِ سٲری پٔرفیٚکٹ بَنٛد یَلہٕ کُس چھُ بِچور یہِ ٹھیٖک چھا یَلہٕ چھُنہ یِہوے یوت ووٚتھ ژوٚل بِچور یِہوے دوٚپُن ہے بہٕ نہ روزٕ نہٕ اَتہِ ہیٚرِ آسہِ تَژَر ہیٚرِ آسہِ نار بہٕ نہ روزٕ نہٕ ہیٚرِ یہِ ووت بِچور بۄن ووٚتھ نہ ییٚمِس لوٚگ راوُنٛڈ ییٚمِس لوٚگ أمِس سۭتۍ راوُنٛڈ ییٚمہِ ساتہٕ طاقتہٕ سۭتۍ دَباو ییٚمہِ ساتہٕ ہیٚرِ نارٕ سۭتۍ دَباو یہِ سُہ آو ییٚمِس یہِ پوٚک یِتھَے کٔنۍ چھُ کَنٹِنیوسلی روٗد وۄنۍ أمِس کُس کھالہِ ہیوٚر واپَس ہے یہِ نارَے لوٚگ ہیٚرِ واپَس کِتھ کٔنۍ کھَژِ ہیٚرِ بَنیو نار تٔمۍ دیُت دَباو اَتھ
zi, vă duc.